خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی۔ آز یُس دٔپِتھ مےٚ ژورمُت چھُ، تَمِچ گۄڈٕ کَتھ وَنہٕ بہٕ گۄڈٕ۔ دَپان، یہِ اوس أکِس گامَس منٛز اَکھ چور نفرا اَکھ۔ چٲرۍ آیہِ۔ أمِس ٲس عقل تھوڑا کم پہن، تہٕ ییٚلہِ یہِ بڑان بڑان گوٚو، تہٕ أمِس چھُنہٕ کٕہٕنۍ تہِ کار کسب تگان۔ ٲخرس کٔر کٲم یِمو أمۍ سٕنٛدیو گرِکیو، یِمو کٔر کٲم، یہِ سوٗزُکھ طلبہٕ مۄہنیو۔ مگر یوٚتُے أمِس طلبہٕ مۄہنیو سوزان چھِ، تَتی چھُ یہِ واپس یِوان۔ ییٚلہِ أمۍ سٕنٛدۍ گرِکۍ سٮ۪ٹھاہ تنگ آیہِ، یِمو سوٗنٛچ، أسۍ ہے کرو تہٕ کرو کیٛاہ أمِس؟ یِمو بوٗز کہِ أکِس نزدیٖکی گامَس منٛز چھُ اکھ سٮ۪ٹھاہ بوٚڑ بارٕ خۄجہِ، ییٚمِس زَن سٮ۪ٹھاہ گٲو چھِ، گُپن چھِ۔ یِمو دوٚپ، یہِ لگہِ أتھۍ کارَس۔ یِمو تُل تہٕ نیوٗکھ یہِ تور تہٕ کوٚرُکھ تٔمِس زارٕ پارٕ وارٕ پارٕ۔ دوٚپہَس، تۄہہِ حظ چھُو خۄدایَن واریاہ یٲری کٔرمٕژ مالہٕ رٔنٛگۍ، تۄہہِ چھُو گُپن واریاہ، تہٕ یہِ حظ لگہِ ہے تِمنٕے، تِکیٛازِ نہ حظ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ کٲم کٔرِتھ۔ تِمن آسہِ گاسہٕ ترٛاوان، ترٛیش ویش وغٲرٕ ترٛاوان۔ تہٕ أمۍ دوٚپنکھ، اَسا ٹھیٖک چھُ، تَلہٕ سا أنِو یوٗرۍ۔ اوٚنُکھ۔ دوٚپنَس، وَن سا، ژےٚ کیٛاہ چھُے ناو؟ أمۍ ووٚن پَنُن ناو۔ دوٚپنَس، وَن سا، کَن کَتہِ چھُے؟ ییٚمہِ بجایہِ کہِ سُہ کَرِ ہے یِتھ پٲٹھۍ، دَپٮ۪س، یہِ کیٛاہ حظ چھُم کَن؟ نہ، أمۍ دوٚپ، أکہِ حظ چھُم کَن۔ یَپٲرۍ نیوٗن گردَنہِ پٔتۍ کِنۍ اَتھٕ تہٕ کٔرٕن کَنَس تھپھ۔ ہُمِس آو اَسنہٕ۔ نہ، أمِس اوس اَتٮ۪ن بیٛاکھ دوس بِہِتھ، سُہ اوس سٮ۪ٹھاہ گاٹُل۔ دوٚپنَس، لٲرۍ کِنۍ لوہوٗر۔ ییٚمہِ دٔپتہٕ تَل چھُ تَران یہِ فِکرِ زِ یہِ چھُ سُہ وقت اوسمُت، ییٚلہِ زَن پنجاب چھِ ٲسمٕتۍ کٔشیٖرِ پٮ۪ٹھ گژھان لُکھ اوٗڑی کِنۍ۔ یعنی یہِ چھُ اوسمُت برصغیٖرِ ہِنٛد کہِ تقسیٖمہٕ برٛونٛٹھِم وقت۔ تَنے پٮ۪ٹھ گوٚو یہِ دٔپِتھ سٮ۪ٹھاہ عام، لٲرۍ کِنۍ لوہوٗر۔